پنٕنۍ زندگی بناوٕنۍ سہل، خۄدایَس خاص چیٖز بنٲوِتھ۔ نمبر 3، اَکہِ وقتہٕ ٲسِو اَکٲے کٲم کران، تَمیُک لطف تُلِو۔ آز کل چھُنہٕ اَسہِ ریاض خٲطرٕ زیادٕ وقت کینٛہہ۔ اَسہِ چھِ سٮ۪ٹھاہ زانکٲری میلان۔ ہاے وییَس پٮ۪ٹھ گاڑِ منٛز گژھنہٕ وِزِ چھُ أکِس انسائیکلوپیڈیاہَس منٛز گژھنہٕ پٲٹھۍ۔ تہٕ اَمہِ علاوٕ چھِ أسۍ ٹی وی یَس، میون مطلب چھُ، أسۍ ہٮ۪کو نہٕ 5 مِنٹَن 500 چینل پھِرنٲوِتھ۔ یوٚدوَے تۄہہِ تَتھ کُن توجہ دِیِو نہٕ، تُہۍ کران چھِو، تۄہہِ روزِ نہٕ یاد زِ تۄہہِ کیٛاہ اوسوٕ کوٚرمُت۔ پتہ چھُو، بہٕ وَنہٕ نہٕ شاید کینٛژَن مِنٹَن منٛز تۄہہِ کانٛہہ سٮ۪ٹھاہ عجیٖب کَتھ، تہٕ یوٚدوَے خیٲلی طور کُن زینہٕ کھٮ۪ن کھٮ۪نہٕ ٲسِو گٔمٕتۍ، تہٕ تُہۍ روٗزِو تَمہِ حٲران کُن نِش مُچھِ، یۄس مےٚ ؤنۍمٕژ ٲس، اَوَے کِنۍ چھِ ریکارڈ کرنہٕ آمٕتۍ پٲغام ییٖتیٛاہ بیش قۭمتی۔ تُہۍ ہیٚکِو آز یہِ پٲغامٕچ سی ڈی مٔلۍ ہٮ۪تھ تہٕ ہیٚکِو بوٗزِتھ شیٚیہِ لَٹہِ، تہٕ یِتھ پٲٹھۍ کرنہٕ سۭتۍ چھِو تُہۍ کینٛہہ بوزان، یُس نہٕ تۄہہِ گۄڈٕ آسِوٕ بوٗزمُت، کیٛازِکہِ سٲنِس ذہنَس چھُ فقط أکِس برٛنٛزَس ڈَلُن آسان، تہٕ چاہے سون جسم چھُ ییٚتٮ۪ن آسان، تیوٚدوَے سون ذہن آسہِ نہٕ ییٚتٮ۪ن۔ فِلِپِیو 4:6 مُطٲبِق گژھِ نہٕ کُنہِ تہِ کتھِ ہٕنٛز فِکر کرٕنۍ۔ تۄہہِ چھو پتہ زِ فِکر کیٛاہ چھِ آسان؟ سُہ گوٚو پگاہ سمجھنٕچ کوٗشش منٛز أزیُک پنُن گُزارُن وقت برباد کرُن۔ خۄداے اوس اسرائیلین اکہِ وِزِ اکہِ دۄہ خٲطرٕ خۄش تھاوان۔ ویسے ہٮ۪کون أسۍ پرٛٮ۪تھ دۄہ اکھ رحم سمجھِتھ، تہٕ تۄہہِ چھو نہٕ پگہٕچ زاننٕچ کوٗشش کرٕنۍ۔ پرٛٮ۪تھ دۄہ چھِ پنٕنۍ سٮ۪ٹھاہ مسلہٕ۔ کانٛہہ ونہِ نہٕ آمیٖن، ؤنِو۔ نمبر 4، پننہِ وتہِ پٮ۪ٹھ ییٚتٮ۪تھ تہِ تُہۍ چھِو، تمیُک لطف تُلُن ہیٚچھِو۔ یہِ کوٗتاہ سہل چھُ۔ پننہِ وتہِ پٮ۪ٹھ ییٚتٮ۪تھ تُہۍ چھِو، تتٮ۪تھ لطف تُلِو تہٕ مطمئن روٗزِو۔ زندگی چھِ کھُرِ لد، تہٕ ییٚلہِ تہِ ییٚتٮ۪ن چھِو آسان، تمہِ علاوٕ تہِ چھِو کینٛہہ کرنٕچ کوٗشش کران۔ بہٕ گژھٕ خۄش تیٚلہِ، بہٕ گژھٕ خۄش تیٚلہِ، بہٕ گژھٕ خۄش تیٚلہِ۔ وۄنۍ خۄش روزُن کیُتھ باسِوٕ؟ بہٕ چھَس یہِ وننٕچ کوٗشش کران، عادت مٔشراونٕچ کوٗشش کران، مےٚ یہِ لطف ییٚتٮ۪تھ آفتاب چمکاوِ، یوٚتُے مےٚ کینٛہہ ونُن چھُ آسان تہٕ یِتھ پٲٹھۍ چھُ ونُن کوٗشش کران۔ بہٕ چھَس وٕنکیٚس پزی خۄش، مگر زبر روزِ ییٚلہِ آفتاب چمکہِ۔ بہٕ گژھٕ خۄش ییٚلہِ مےٚ خوشی میلہِ۔ بہٕ چھَس وٕنکیٚس خۄش سپدان یژھان حٲصِل سپدُمُت۔ وٕنکیٚنُک چھُ برٛونٛہہ سُہ ساروی کھۄتہٕ مۄلوُل، کیٛازِکہِ مُمکِن چھُ۔ مےٚ چھُ یاد، ؤری واد پتہٕ ییٚلہِ بہٕ ڈیوس سٮ۪ٹھاہ ناراض ٲس گژھان، اَسہِ اوس نوٚو خانٛدر سپُدمُت۔ مےٚ ٲس نہٕ بالکل عقل، لفظُک علم اوسُم نہٕ، تہٕ بہٕ ٲسٕس خۄش آسنہٕ کھۄتہٕ زیادٕ ناراضٕے آسان۔ اَکہِ دۄہ ٲسٕس بہٕ دۄے دوستس ناراض، تہٕ مےٚ کٔر نہٕ تس سۭتۍ کانٛہہ تہِ کتھ۔ مےٚ چھُ یاد، تٔمۍ ووٚن مےٚ، "کُس تاہ جان گٔیو؟ یوٚدوَے عیسیٰ از یی ہے تہٕ ژےٚ آسہِ ییٚتہِ پُترس پٮ۪ٹھ پنُن ٲخری دۄہ یُتھ ورتاو کٔرِتھ گُزورمُت۔" یہِ چھُ اکھ لفظ ٹھیٖک۔ عیسیٰ موٗد، یُتھ زن أسۍ لطف تُلو پننہِ زندگی ہُنٛد۔ تُہۍ چھِو سمجھان یہِ کتھ؟ یُتھ زن اَسہِ زندگی تہٕ امیُک لطف میلہِ۔ مےٚ چھُنہٕ یہِ معلوٗم کانٛہہ کِتھ پٲٹھۍ چھِو تُہۍ یہِ، یہِ اَسہِ نِش چھُ۔ یوٚدوَے یُتھ آسان سپدان چھُ، أسۍ چھِ خۄش۔ دُنیاہَس منٛز آسن سٮ۪ٹھاہ شرارتی تہٕ رحم لایق مسیح۔ پننہِ وتہِ پٮ۪ٹھ ییٚتٮ۪تھ تُہۍ ٲسِو، تمیُک لطف تُلِو۔ ییٚتہِ آسن سٮ۪ٹھاہ شرارتی تہٕ رحمس لایق مسیح ہمیشہٕ۔ تُہۍ ییٚتٮ۪تھ تہِ چھِو، تمیُک لطف تُلِو تُہۍ ہمیشہٕ خٲطرٕ ہمیشہٕ۔ ؤلِو وٕچھو وۄنۍ فِلِپِیو 4:11-12۔ یہِ چھُنہٕ اَمہِ کِنۍ زِ مےٚ چھُ گُدرومُت، پولسن ووٚن۔ کیٛازِکہِ مےٚ چھُ مطمئن روزُن ہیوٚچھمُت، تہٕ مطمئن روزنُک مطلب گوٚو نہٕ یہِ زِ تُہۍ کیٛاہ چھِو بدلُن یژھان، مگر وٕچھِو تفصیٖلی بایبلس منٛز چھُ لیٖکھِتھ، تتھ حدس تام مطمئن روزُن، یوٚتام نہٕ تُہۍ پریشان گٔژھِو۔ پٔزۍ پٲٹھۍ، چاہے بہٕ کُنہِ تہِ حالتس منٛز روزٕ، میٲنۍ کِنۍ چھُ خۄش یُن۔ مےٚ ہیوٚچھ کِتھ پٲٹھۍ چھُ مطمئن روزُن، چاہے مےٚ بے عزتی گژھِ یا مےٚ نِش آسہِ سٮ۪ٹھاہ، چاہے میانہِ منشا مُطٲبِق آسہِ نہٕ۔ مگر مےٚ ہیوٚچھ مطمئن کِتھ کٔنۍ چھُ روزُن۔ مطمئن روزُن، چاہے گولف گِنٛدنہٕ پتہٕ آسہِ میون گٲڑۍ سٹارٹ یا گژھِ نہٕ، مےٚ ہیوٚچھ کِتھ پٲٹھۍ چھُ مطمئن روزُن۔ چاہے اجلاس پتہٕ کُنہِ ساتہٕ دروازٕ کھُلِتھ بہٕ ہوٹلہٕ کِس کمرس منٛز أژِتھ ہٮ۪کہٕ نہٕ، یا آسٮ۪م گیلری منٛز فرشس پٮ۪ٹھ پٮ۪وان بِہُن، مگر مےٚ ہیوٚچھ مطمئن روزُن۔ پٔکِو وۄنۍ۔ عبرِیو 13:5، اکھ خۄش یِوٕنۍ آیت، تۄہہِ کَرِ یہِ آیت سٮ۪ٹھاہ خۄش۔ چون مِزاز گژھِ لالچہِ روٚس آسُن، کانٛہہ چیٖز یژھُن چھُنہٕ غلط۔ مگر یوٚدوَے تۄہہِ اَمیُک سخ لالچ آسہِ، تہٕ میانہِ خٲطرٕ چھُ لالچُک مطلب یہِ زِ یوٚدوَے یہِ تۄہہِ نِش آسہِ نہٕ، تہٕ تۄہہِ چھُو نہٕ خۄش آسان۔ تٔمۍ ووٚن، یہِ چھُ تۄہہِ نِش چھُو، تَمہِ سۭتۍ روٗزِو مطمئن، کیٛازِکہِ خۄدایَن چھُ ووٚنمُت۔ پٔزۍ پٲٹھۍ چھُ خۄدایَن ووٚنمُت، کیٛازِکہِ بہٕ ترٛاوو نہٕ زانٛہہ تہٕ نہٕ مٔشراوو تُہۍ۔ تٔمۍ چھُ ووٚنمُت، کیٛازِکہِ بہٕ ترٛاوو نہٕ زانٛہہ تہٕ نہ مٔشراوو تُہۍ۔ بہٕ ترٛاوو نہٕ، بہٕ ترٛاوو نہٕ، بہٕ ترٛاوو نہٕ تُہۍ کُنہِ تہِ سہارَس منٛز۔ بہٕ ترٛاوو نہٕ تُہۍ زانٛہہ تہِ، زانٛہہ تہِ ترٛاوو نہٕ، تہٕ نہ کَرو مایوٗس، تۄہہِ ترٛاوو نہٕ تھپھ ڈنٛجہِ۔ نہ چھُس تۄہہِ یقیٖن دِوان، تہٕ خۄداے چھُ وَنان، تُہۍ چھِو نہٕ أزیُک آرام خراب کَرُن۔ تہٕ زِندگی چھَنہٕ کھُرِ لد بناوٕنۍ پننیو کوٗششو سۭتۍ تہٕ تِم سٲری چیٖز حٲصِل کرنہٕ خٲطرٕ یِم تۄہہِ ضروٗری چھِو باسان ہمیشہٕ پٔزۍ پٲٹھۍ خۄش روزنہٕ باپتھ۔ تُہۍ ہیٚکِو پنٕنۍ پسند ہیٚدے تہٕ ضروٗرژ ہٕنٛدۍ چیٖز منٛگنٲوِتھ، پٔزۍ پٲٹھۍ ہیٚکِو منٛگنٲوِتھ تہٕ مےٚ پٮ۪ٹھ ہیٚکِو بھروسہٕ کٔرِتھ زِ صحیح وقتس پٮ۪ٹھ اَنو بہٕ تِم تُہنٛزِ زِندگی منٛز صحیح طریٖقو دٔسۍ۔ وۄنۍ چھِو تُہۍ آزاد، تَمہِ خٲطرٕ تُہۍ تُلِو لُطف تَمیُک۔ مُکمل آسن وٲلۍ تہِ ہٮ۪کن نہٕ مُکمل حالژ منٛز چیٖزن ہُنٛد لُطف تُلِتھ۔ کچھ رٹن وٲلۍ ہٮ۪کن نہٕ کنٹرول ہٲوِتھ تہٕ پسند پنُن تہِ ہیٚچھِتھ تِم زانٛہہ تہِ۔ یہِ سورُے دُنیا چلاوُن تہِ چھِ اکھ بٔڑ کٲم۔ لالچہِ نِش روٗزِو خبردار۔ لالچ چھُ تۄہہِ تِژھ حالژ منٛز واتناوان، ییٚتٮ۪ن تُہۍ زانٛہہ تہِ مطمئن سپدِو نہٕ۔ لالچ چھُ پرٛٮ۪تھ ساتہٕ بیٚیہِ، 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 بیٚیہِ یوت یژھان۔ پتہ چھو تۄہہِ بیٚیہِ یژھُن؟ بیٚیہِ، بیٚیہِ۔ تۄہہِ چھو پَے، ییٚلہِ میٲنِس اجلاسَس منٛز 50 نفر ٲسۍ یِوان، بہٕ ٲسٕس سونٛچان، کاش 100 لوٗکھ یِہن۔ ییٚلہِ 100 آیہِ تہٕ مےٚ سونٛچو، کاش 200 آسہٕ ہن آمٕتۍ۔ تَمہِ پتہٕ سوٗنٛچ مےٚ، کاش میٲنِس اجلاسَس منٛز آسہٕ ہن 1000 لوٗکھ آمٕتۍ، مگر پتہ چھُ، بہٕ ٲسٕس نہٕ کُنہِ تہِ تعدادَس پٮ۪ٹھ مطمئن سپدان، یوٚدوَے بہٕ خۄدایَس منٛز مطمئن آسہٕ ہا نہٕ۔ مگر خۄداے سٕنٛدِ دۄیہِ خٲر چھُنہٕ میانہِ لُطفُک دارمدار تعدادَس پٮ۪ٹھ آسان۔ آمیٖن۔ تُہۍ ہیٚکِو نہٕ تَتھ پَنُن لُطف کَژِ رَٹنہٕ دِتھ، یہِ نہٕ تۄہہِ برٛونٛہہ کَنہِ نظرِ گژھِ۔ خۄداے گژھِ پرٛٮ۪تھ کتھِ آگُر اَنُن، روٗزِو مطمئن۔ بہٕ چھَس زانان، تۄہہِ منٛز چھِ واریاہ پننیو حالاتو کِنۍ غٲر مطمئن۔ بہٕ چھَس وَنان، مےٚ چھُنہٕ کنٹرول۔ یہِ مےٚ باسان چھُ، مےٚ چھُ تۄہہِ پٮ۪ٹھ کنٹرول۔ تۄہہِ چھُ باسان، مےٚ چھُ پننٮ۪ن کامٮ۪ن پٮ۪ٹھ چھُ، تۄہہِ پننِس ورتاوس پٮ۪ٹھ تہِ چھُ۔ بہٕ وَنو تُہۍ کیٛاہ ہیٚکِو کٔرِتھ۔ مےٚ آو وٕنہِ اکھ زبردست خیال۔ تُہۍ ہیٚکِو شرارت کرٕنۍ ترٛٲوِتھ۔ واہ، چھُنا یہِ اکھ نوٚو خیال؟ أسۍ سٲری ترٛاوو شکایت کرٕنۍ تہٕ اسہِ سپدِ لُطفس برسر۔ پننہِ وتہِ پٮ۪ٹھ ییٚتہِ تہِ تُہۍ چھِو لُطف تُلِو، یوٚدوَے تُہۍ ناد چھِو تہٕ تُہۍ چھِو اکھ خۄدایَس نِش۔ کُنہِ وَتہِ منٛز اِنتظار تہٕ ییٚتٮ۪ن گٔژھِو نہٕ لُطف تُلٕنۍ مٔشِتھ۔ نمبر 5، یقیٖن کٔرِو فقط خۄدایَس پٮ۪ٹھ۔ مُقدس کِتابہِ منٛز چھُ مےٚ یہِ سٮ۪ٹھاہ خۄش یِوان، ژٕ ہیٚزِ نہٕ پننہِ عقلہِ مدد، بلکہِ پوٗرٕ بھروسہٕ یِہوہَس پٮ۪ٹھ۔ تُہۍ ہیٚکِو زِندگی فوراً آسان بنٲوِتھ۔ وۄنۍ ترٛٲیِو کتھ سمجھِنۍ، خۄداے یِمن تۄہہِ جواب دِوان چھُ، کۭتیاہ چھِ سورُے سمجھان۔ تہٕ تۄہہِ چھُو تَمہِ سۭتۍ پریش سپدان۔ تہٕ بہٕ گٔیَس ٲخٕر کار یہِ زٲنِتھ خۄش۔ گٔیَس خۄش، مےٚ چھُنہٕ پتہ۔ ہاں، لُکھ چھِ کَژِ لَٹہِ پرٛژھان، جویِس، ییٚلہِ ژٕ بُڈِتھ ہٮ۪کَکھ سفر کٔرِتھ تہٕ چٲنۍ ٹی وی شووَن کیٛاہ سپدِ؟ مےٚ چھُنہٕ معلوٗم۔ اول یہِ زِ شاید بہٕ ما بُڈٕ نہٕ زیادٕ، شاید ما پیٚیہِ مےٚ کٲم کَرٕنۍ۔ مگر ییٚلہِ مےٚ کینٛہہ بیٚیہِ پیٚیہِ کَرنٕچ ضروٗرت، تہٕ خۄداے ہاوِ مےٚ وَتھ، تُہٕنٛدۍ کِنۍ ٹی وی پروگرام کامیاب روزِ، یوٚدوَے تُہۍ زیادٕ لوٗکَن ٲسِو ہیٚچھناوان۔ آ، خۄداے ہیٚکہِ بیٚیہِ کُنہِ چیٖزُک مرہم لگٲوِتھ۔ سُہ ہیٚکہِ بیٚیہِ کُنہِ چیٖزُک مرہم لگٲوِتھ، مےٚ چھَنہٕ تَمِچ فِکِر کَرٕنۍ ضروٗرت۔ آمیٖن۔ تہٕ سُہ مرہم یُس زَن رِشتَن ژَٹان چھُ، سُہ چھُنہٕ لوٗکَن کانٛہہ جاے یا کانٛہہ تنظیٖم یَتھ برٛونٛہہ کَنہِ بہٕ پرٛژھار چھَس کران، أسۍ چھِ تِمن چیٖزن مُتعلق پریشان گژھان، یِم نہٕ اَسہِ تام چھِ۔ تہٕ خۄداے، کۭژاہ لَٹہِ چھِ اَسہِ نِش لوٗکھ یِوان، یِم زن 50 ؤری آسان چھِ، تہٕ تِم چھِ پرٛژھان، خراب مٲنۍزیو نہٕ، مگر پوٗرٕ مِنسٹری ہُنٛد دارمدار چھُ تۄہہِ پٮ۪ٹھ زِ تُہۍ چھِو کرنس قٲبِل، یہِ تُہۍ کران چھِو۔ کیٛاہ سٲنۍ نوکری آسیا محفوٗظ، ییٚلہِ تُہۍ یہِ کرنس قٲبِل ٲسِو نہٕ؟ مےٚ چھَنہٕ پتہ۔ تُہۍ تہِ پیٚیِوٕ بقاین ہٕنٛدۍ پٲٹھۍ خۄدایَس پٮ۪ٹھ بھروسہٕ کرُن۔ آ، یہِ چھُنہٕ نوٚو خیال۔ خۄدایَس پٮ۪ٹھ کٔرِو بھروسہٕ۔ وٕچھِو، أسۍ چھِ پرٛٮ۪تھ کتھِ مُتعلق گارنٹی یژھان۔ أسۍ چھِ یژھان زِ اَسہِ نِش آسہِ پرٛٮ۪تھ کُنہِ چیٖزُک نقشہٕ، تہٕ أسۍ روزو کتھِ کتھِ خٲطرٕ تیار۔ أسۍ چھِ یژھان زِ اَسہِ گوٚژھ پتہ آسُن زِ کر کیٛاہ کِتھ پٲٹھۍ چھُ سپدن وول۔ خۄدا چھُنہٕ اَمہِ طریٖقہٕ کٲم کران۔ بھروسہٕ خٲطرٕ چھُ ضروٗری زِ کینٛہہ سوال روزن یِتھ پٲٹھۍ اَسہِ پَزِ تناو ورٲے وَنُن، مےٚ چھُنہٕ پتہ، مگر بہٕ چھُس نہٕ زانان۔ یُس زانان چھُ، تیُتھُے چھُ کٲفی۔ پٔزۍ پٲٹھۍ چھُ کٲفی۔ ژٕ ہیٚزِ نہٕ پننہِ عقلہِ مدد، مگر پوٗرٕ پٲٹھۍ کٔرۍزِ دِلہٕ سان یہوہس پٮ۪ٹھ بھروسہٕ۔ تس یاد تھٲوِتھ چھِ سٲرٕے کٲم کرٕنۍ، تہٕ تیٚلہِ کڑِ سُہ تُہنٛدِ خٲطرٕ سیوٚد وتھ۔ خوفِ خدا گژھِ مانُن ہمیشہٕ، چاہے تہِ گژھِ نہٕ سونٛچُن۔ او، وۄنۍ چھُ مےٚ باسان زِ بہٕ چھَس زَن ایران۔ زانٛہہ تہِ مہ سوٗنٛچِو زِ یہِ چھُ تۄہہِ زِندگی چلاونَس قٲبِل۔ خۄداے، بہٕ چھَس زانان، مےٚ چھُ پَے۔ مےٚ چھُنہٕ معلوٗم زِ بہٕ کِتھ پٲٹھۍ چھَس یہِ کران۔ یہِ بہٕ کران چھَس، پٔزۍ پٲٹھۍ چھُم نہٕ پَے۔ آز ٲسٕس بہٕ أکِس لٔڑکی سۭتۍ سفر کران کران کتھ کران۔ مےٚ ووٚنمَس، مےٚ چھُنہٕ سمجھی یِوان۔ مےٚ چھُنہٕ معلوٗم یہِ منسٹری کِتھ پٲٹھۍ بنے تہٕ کامیاب روٗز۔ مےٚ چھَنہٕ پتہ۔ یہِ چھُ خۄداے، وُپس، زبر گوٚو۔ مےٚ چھُ یوحنا 1:40 خۄش کران۔ کیٛاہ مےٚ وَنیومَے نا ژےٚ، یوٚدوَے ژٕ بھروسہٕ چھُے تہٕ ژٕ وٕچھہن خۄداے سُنٛد بجر ہمیشہٕ خٲطرٕ؟ اوہ، مےٚ کیٛاہ پَزِ کَرُن؟ مےٚ کیٛاہ پَزِ کَرُن؟ مےٚ پَزِ کھسُن۔ بھروسہٕ۔ مانو تُہۍ کٔرِو بھروسہٕ تہٕ سورُے سپدِ نہٕ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ سمجھمُت اوسوٕ۔ مانو تُہۍ چھِو 20 وٕہٕرۍ پٮ۪ٹھ بھروسہٕ کران۔ بھروسہٕ کٔرِو۔ کیٛازِکہِ یُتھُے تُہۍ خۄدایَس پٮ۪ٹھ بھروسہٕ چھِو کران، سورُے سہل سپدان۔ آمیٖن۔ کیٛاہ کانٛہہ چھا سمجھان زِ تُہۍ کِتھ پٲٹھۍ چھِو پنٕنۍ زندگی کھُرِ لد بناوان؟ کیٛاہ میون پیغام چھا تۄہہِ واتان؟ کیٛازِکہِ بہٕ چھَس پٲنٛژمِس نمبرَس پٮ۪ٹھ۔ زندگی مت بدلتن، مگر أسۍ ہٮ۪کو بدلِتھ۔ ییٚلہِ تُہۍ کینٛہہ کرنٕچ کوٗشِش ٲسِو کران، تیٚلہِ یُتھ تُہۍ مویوٗس چھِو سپدان، تُہۍ ہیٚکِو منٛز رُکِتھ تہٕ ؤنِتھ، "یہِ چھُ سہل، یہِ چھُ بڑٕ سہل۔" یہِ چھُ سہل، یوٚدوَے ڈیو تہٕ مےٚ توٗ توٗ میں میں سپدِ۔ مےٚ کیٛاہ پَزِ کَرُن؟ معٲفی پَزٮ۪م منٛگٕنۍ۔ یوٚدوَے بہٕ پانَس غلط سمجھٕ نہٕ۔ توتہِ گژھٮ۪م معٲفی منٛگٕنۍ۔ وۄنۍ چھُو مہٕ سہل بنٲیِو۔ صحیح سپدنس چھِ سٮ۪ٹھاہ اہمیت دِنہٕ یِوان، تَمہِ سۭتۍ چھُنہٕ اَسہِ سٮ۪ٹھاہ فٲیدٕ سپدان۔ آمیٖن۔ پتہ چھُ مےٚ زندگی سہل بناونُک طریٖقہٕ زونمُت، مرد چھِ سہل بنُن یژھان۔ تہٕ بہٕ چھَس تس سونٛچنہٕ دِوان زِ ژٕ چھُکھ صحیح، تیٚلہِ چھُ یہِ آسان۔ ہے، بہٕ وَنہٕ لفظ، یُس زن تُہنٛدِس گرس منٛز سکوٗن قٲیِم کرِ، تُہۍ چھِو صحیح۔ یوٚدوَے یہِ مُشکِل گژھِ وَنُن، تہٕ ؤنِو، تُہۍ چھِو شاید صحیح۔ یہِ چھُ کَژِ لَٹہِ کٲم کران۔ پٔکِو وۄنۍ۔ أسۍ چھِ تِژھٕے کتھٕ کتھ مُتعلق بحث کران، یِم زن شُرۍ کتھ چھِ آسان۔ مےٚ سمجھو ٲخٕر کار، یوٚدوَے میون صحیح آسُن چھُ لٲزم سپدُن کرُن، تہٕ خۄداے کرِ تی، نتہٕ أسۍ چھِ تِژھ کانٛہہ کتھ، یۄس میانہِ بجرٕچ کتھ آسہِ۔ او، وٕچھِو، وٕنۍ کِتھ پٲٹھۍ زندگی ہُنٛد سٮ۪ٹھاہ لُطف تُلان۔ نمبر 6، پرٛانہِ کتھ ترٛٲیِو۔ سُہ بنٲوِ زندگی سہل۔ خۄداے چھُ ونان، سُہ دِیہِ اَسہِ سوٗرٕ بدلہٕ خوٗبصوٗرتی، ماتمہٕ بدلہٕ لُطفُک تیٖل، گوبرٕکۍ جذبہٕ خٲطرٕ عبادتُک پۄشاک، سوٗرٕ بدلہٕ خوٗبصوٗرتی، مگر یاد تھٲیِو، یوٚدوَے تۄہہِ خوٗبصوٗرتی چھِ ضروٗرت تہٕ تۄہہِ چھُو سوٗر ترٛٲوِتھ ژھُنُن۔ تُہۍ ہیٚکِو نہٕ پرٛٮ۪تھ ساتہٕ پوٚت کالَس گرٕ پٔکِتھ۔ تُہۍ یہِ کَتھ کٔرِو، چھِو یَژھان تُہۍ ؤتھِو تَمہِ کھۄتہٕ تھوٚد، سُہ ترٛٲیِو۔ سُہ نِیِو پانس سۭتۍ۔ جاے، ژےٚ چھے نہٕ پنُن کیٛاہ چھُے کوٚرمُت، تۄہہِ تہِ چھُنہٕ پتہ۔ یوٚدوَے کانٛہہ شخص مسیحس منٛز چھُ، سُہ چھُ اکھ نٔو پٲدٲیش۔ پرٛانہِ کتھ پرٛانے، سارے بنے نوِ۔ تُہۍ ؤنِو۔ تُہۍ ؤنِو، جایس مسیح بننہٕ پتہٕ ما پزِ مےٚ پٮ۪ٹھ کینٛہہ خرٲب کامہِ کرِمٕژ؟ تسُنٛد رحم چھُ پرٛٮ۪تھ دۄہ نوٚو گژھان۔ پرٛٮ۪تھ دۄہ۔ تسُنٛد رحم چھُ نوٚو گژھان پرٛٮ۪تھ دۄہ، یوٚدوَے تُہنٛدِس دِل صاف آسہِ۔ پٔزۍ پٲٹھۍ آسہِ صاف تہٕ تۄہہِ آسہِ پٔزۍ پٲٹھۍ خۄداے سُنٛد لول تہٕ پننیو کرمٕژیو غلطیو کِنۍ ٲسِو شرمنٛدٕ، تہٕ تیٚلہِ مہٕ تُلِو کانٛہہ اَکہِ دۄہ تہِ مُشکِل تۄہہِ زانٛہہ تہِ تکلیٖف دِنہٕ۔ کیٛاہ تۄہہِ بوٗزوا؟ آیِنٛدٕ نہٕ اَکہِ دۄہ تہِ، اَکہِ دۄہ تہِ نہٕ، اَکہِ دۄہ تہِ نہٕ، اَکہِ دۄہ تہِ نہٕ۔ پولسن ووٚن، "بہٕ کرٕ اکھ کٲم، میٲنۍ گۄڈٕنِچ چاہت چھِ، ساروی کھۄتہٕ بٔڑ مقصد چھُ یہِ زِ پتھ کُن گوٚو مٔشِتھ، تُہنٛدِس مستقبلس منٛز چھُنہٕ تُہنٛد پتھ کال خٲطرٕ کانٛہہ تہِ جاے چھَنہٕ۔" تۄہہِ منٛز چھِ کینٛہہ تیُتھ پانس سۭتۍ پکناوان زِ تۄہہِ چھُو نہٕ وۄرُس تل روزنہٕ حٲران کران۔ تُہۍ چھِو 30-40 ؤری پرٛانہِ کتھ دۄہراوان آسان، تُہۍ چھِو تِمن لوٗکن ہٕنٛدۍ زخم وۄنۍ یاد یِوان یِم تۄہہِ زِندٕ چھِ۔ آمیٖن۔ وۄنۍ چھِ تِم مٔشرٲوِتھ برٛونٛہہ پکنُک وقت، تِم مٔشرٲیِو۔ تہٕ برٛونٛہہ پٔکِو، تِمن مُتعلق مہٕ کٔرِو کتھ، تِم مہٕ پٲیِو بیٚیہِ تہٕ بیٚیہِ یاد، تِمن مُتعلق سونٛچُن کٔرِو بنٛد، پانس پٮ۪ٹھ رحم کرُن ترٛٲیِو۔ بہٕ چھَس زانان زِ یہِ کرُن چھُ کَسہِ لٹہِ مُشکِل، مگر بہٕ گٔیَس دۄہ اَکہِ لٹہِ دُکانَس پٮ۪ٹھ، مےٚ گوٚو مٔشِتھ سُہ کَتٮ۪ن اوس۔ بہٕ گٔیَس أکِس دُکانَس منٛز تہٕ أکۍ زنانہِ دِژ کرٛکھ تہٕ رٔٹنَس بہٕ تہٕ جاے، ژٕ چھَکھ یہِ، مےٚ چھُنہٕ پَژھ یِوان۔ تٔمۍ ووٚن تٔمی۔ بہٕ چھَس تَچھ واجیٚنۍ، رحم دِل چھَس نہٕ۔ بہٕ کَرٕ تہِ کھوژان کھوژان۔ تہٕ سۄ ٲس میٛٲنۍ پرٛٮ۪تھ کانٛہہ کَتھ دۄہراوان۔ پتہٕ ؤنۍ تٔمۍ سۄ کتھ، یۄس میانہِ خٲطرٕ اہم ٲس۔ تُہۍ ہیٚکِو طاقتور یا رحم دِل ٲسِتھ، مگر دۄشوَے نہٕ کینٛہہ۔ مےٚ اوس پانس پٮ۪ٹھ رحم کرُن ترٛوومُت۔ اسہِ سارنٕے چھُ پٮ۪وان کُنہِ ساتہٕ یہِ کرُن۔ خۄداے چھُ اسہِ نٔو زندگی بخشان، پرٛانہِ کتھِ مٔشرٲیِو، یہِ بنایہِ تُہنٛز زندگی سٮ۪ٹھاہ سہل ہمیشہٕ۔ نمبر 7، الہٕ کُلِس مہ بنٲیِو تُلہٕ کُل۔ گاٹجار سان لٔڑِو پننہِ لڑٲے۔ نتہٕ روٗزِو دۄہ دِش 200 چیٖزن سۭتۍ لڑان۔ یہِ زٲنِو زِ کیٛاہ چھُ اہم، یہِ ہیٚچھِو یوٚدُے مُمکِن گژھِ۔ کتھ مٔشرٲیِو، میون مطلب چھُنہٕ یہِ زِ یہِ تھٲوِوکھ تتٮ۪ن، ییٚتٮ۪ن تِم جمع گٔژھِتھ مسلہٕ بنن۔ بہٕ چھَس یقیٖن کران مسائلن ہُنٛد مُقابلہٕ کرنس تہٕ تِم أنٛزراونس منٛز، مگر بہٕ چھَس ونُن یژھان زِ یہِ تہِ کینٛژھا چھُ آسان، یِمن أسۍ بٔڑ چھِ بناوان۔ تہٕ یہِ چھُنہٕ ضروٗری۔ تۄہہِ بوٗزوٕ ڈیو تہٕ میانہِ پرٛانہِ کتھ، أسۍ چھِ بحث کران زِ ٹی وی یَس پٮ۪ٹھ کُس کلاکار اوس، سُہ اوس فلاں فلاں کلاکار۔ نہ، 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 سُہ چھُنہٕ سُہ۔ آ، سُہ چھُ سُہ۔ نہ، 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 سُہ چھُنہٕ سُہ۔ أسۍ چھِ راتس 12-1 بجہِ تام ہُشیار روزان، یُس زن فلمہِ کِس ٲخرس پٮ۪ٹھ کلاکار سُنٛد ناو وٕچھِتھ ثٲبت ہٮ۪کو کٔرِتھ۔ ڈیو اوس پرٛٮ۪تھ کلاکارس ہیری فونڈا سمجھان، بہٕ ٲسٕس ہیری فونڈا ونان۔ ٲخرس آو مےٚ سمجھ، باسان اوس زن ترٛوو خۄداین میٲنِس دِلس منٛز ووٚنمُت، یہِ کوٗتاہ اہم یوٚدوَے ڈیو یوٚتام زِندٕ چھُ تہٕ ہیری فونڈا سمجھان چھُ تہٕ تس تہِ سمجھِ نہٕ۔ بہٕ وٲژٕس تتھ حالتس منٛز زِ سُہ یوٚدوَے کٲنٛسہِ زنانہِ ہیری فونڈا اوس سمجھان، بہٕ ٲسٕس ونان، آ، آ، شاید چھُ سُے۔ بہٕ چھَس بڑٕ تھٔکِتھ ونان۔ ڈیو اوس تتٮ۪ن پتھر بِہِتھ کیٛاہ تام۔ سُہ چھُ ونان، بہٕ چھَس سٮ۪ٹھاہ تھٔکِتھ ونان، بہٕ ٲسٕس فقط اکھ کتھ سمجھان، سُہ اوس میانہِ تندوٗر وجن کہانی پٮ۪ٹھ اسان اوس ونان، مےٚ چھِ حٲرٲنی زِ ژٕ جُڑُتھ نہٕ تتھ سۭتۍ وُنہِ کانٛہہ نوٚو گرٕ، کانٛہہ کتھ، کیٛازِکہِ ییٚلہِ تہِ بہٕ سۄ بوزناوان چھَس، بہٕ چھَس تتھ منٛز سٮ۪ٹھاہ سُدھار انان، خۄدایا، پٔزۍ پٲٹھۍ سٮ۪ٹھاہ جان۔ أسۍ چھِنہٕ پانس پٮ۪ٹھ شخصٕچ نفسیات حٲوی دِنۍ گژھنہٕ زانٛہہ تہِ۔ آمیٖن۔ پنٕنۍ لڑٲے ژٲرِو عقلہِ سۭتۍ۔ تِژھِس کُنہِ تہِ چیٖزس کُن مہٕ دِیِو زۄن، یُس نہٕ زۄن دیُن لایق آسہِ۔ بہٕ چھَس نہٕ تہِ کران۔ مےٚ چھُ ہیٚچھمُت، بہٕ کرٕ نہٕ یہِ۔ گۄڈٕ ٲسٕس بہٕ یہِ کران، مےٚ چھُنہٕ یہِ خۄش کران، وۄنۍ کرٕ تہِ نہٕ بہٕ۔ وُپ، نہ، نہ، نِش نہٕ بٔچِتھ۔ شرارت، پریشٲنی، مایوسی تہٕ نااُمیدی چھِ تُہُنٛد طاقت سۭتۍ نِوان، بشرطے تۄہہِ نِش آسہِ جاے کرنہٕ خٲطرٕ طاقت۔ یُتھ تۄہہِ ناوۄمید محسوٗس کٔرِو، بہٕ چھَس یژھان تُہۍ تھٲیِو یاد، یُتھُے تۄہہِ ناوۄمید ہُنٛد باس سپدِ، تُہۍ کیٛاہ کٔرِو؟ پننِس پانَس پرٛژھِو، بہٕ کِتھ پٲٹھۍ بناوٕ یہِ سٮ۪ٹھاہ سہل؟ یِژھ حالژِ منٛز کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ پنُن آرام قٲیِم کرنہٕ خٲطرٕ؟ خۄداے چھُ اکثر مےٚ ونان، پنُن وتیرٕ بدلاو۔ کژِ لٹہِ چھُ وتیرس منٛز کانٛہہ خاص بدلاو کُنہِ چیٖزس سہل تہٕ پٔزۍ پٲٹھۍ خوٗبصوٗرت بناوان۔ پنٕنۍ زندگی یِژھ مُمکِن سپدِ تِژھ سادٕ بنٲوِن تہٕ تۄہہِ یِیہِ امیُک زیادٕ لطف۔ نمبر 8۔ أسۍ کرو پوٗرٕ، تُہۍ کٔرِو یہِ خۄش، ہورِو پٔزۍ پٲٹھۍ کٔرِو خۄش۔ میٲنۍ کِنۍ چھُ ہور یور حالاتن منٛز دم گژھان۔ کۭتٮ۪ن ہٕنٛدِس گرس منٛز چھِ کٔتۍ خوٗبصوٗرت چیٖز، مگر تِم چھِ تیٖتۍ زیادٕ زِ تِمن چھُنہٕ لبنَے یِوان۔ مےٚ آو یہِ ٲخٕر سمجھ زِ مےٚ چھِ خوٗبصوٗرت چیٖز پسنٛد، مگر یوٚدوَے تۄہہِ أنٛدۍ پٔکۍ آسن سٮ۪ٹھاہ، تہٕ تیٚلہِ ہیٚکِو نہٕ کِہیٖنۍ وٕچھِتھ تُہۍ۔ او، ییٚتہِ چھِ کینٛہہ لوٗکھ یِم زن پننٮ۪ن سیٖٹن تل کلہٕ ژوٗرِ چھِ تھاوان۔ بہٕ چھَس سمجھان زِ کینٛہہ لوٗکھ چھِ سٮ۪ٹھاہ جذبٲتی آسان۔ بہٕ چھَس نہٕ تِژھ، اَوٕ کِنۍ پیٚیہِ تۄہہِ مےٚ معٲفی دِنۍ، یوٚدوَے بہٕ چھَس نہٕ تہِ کران، یہِ تُہۍ کران چھِو۔ مگر مےٚ سۭتۍ سفر کرن واجیٚنۍ اکھ لڑکی سٮ۪ٹھاہ جذبٲتی۔ تٔمۍ ووٚن مےٚ، مےٚ وُنیُک تام پننہِ شُرۍ سٕنٛدۍ دنٛد رٔچھِتھ تھٲومٕتۍ۔ مےٚ ووٚنمَس، چانہِ شُرۍ سٕنٛدۍ دنٛد؟ یوٚدوَے بہٕ پننہِ شُرۍ سٕنٛدۍ دنٛد زانٛہہ دۄہ یاد تھاوٕ۔ تہٕ بٔڑ کتھ چھِ، کٔژِ لٹہِ چھَس بہٕ پرٛژھان، چٲنۍ وٲنٛس کۭژاہ چھِ تہٕ ژٕ کر ٲسٕکھ زامٕژ؟ کٔژِ لٹہِ تِہُنٛد ؤتیٖر وٕچھِتھ چھَس بہٕ سونٛچان، کیٛاہ ژٕ چھَکھ پٔزی میون اولاد؟ نہ، ڈیوا چھُ خۄش کران چیٖز تھاوٕنۍ تہٕ سُہ چھُ بیگ سوٚمبراوان۔ تَس چھِ کاغذٕکۍ بیگ، پلاسٹکٕکۍ بیگ، مٲلہٕ پَلو تھاونٕکۍ بیگ تہٕ پرٛٮ۪تھ کُنہِ قٕسمٕکۍ بیگ پسنٛد۔ سُہ چھُ وَنان، خبر کیٛاہ پَنُن یِم چھِ ضروٗرت۔ تہٕ دراصل ییٚلہِ زانٛہہ مےٚ بیگٕچ ضروٗرت چھِ آسان تہٕ سُہ چھُ وَنان، آ، مےٚ اوس نہٕ ووٚنمُت، مےٚ اوس نہٕ ووٚنمُت، یہِ چھِ ییٚتہِ بیگ ضروٗرت۔ أسۍ کرو نہٕ اَمِچ کَتھ، یہِ ڈیوَس نِش چھُ۔ پنُن ماحول گژھِ ہورٕ یورٕ کیو چیٖزو نِش آزاد تھاوُن۔ یِم چھِ تِتھۍ چیٖز آسان، یِہُنٛد تُہۍ استعمال چھِو نہٕ کران تہٕ تِم چھِ فقط جاے رٹان۔ ییٚتٮ۪تھ برونٛہہ کنہِ بِہِتھ أکِس زنانہِ چھُ اکھ تجرُبہٕ سپدان، میون مطلب چھُ، تَس چھُ روحٲنی تجرُبہٕ سپدان۔ بہٕ وَنو چیٖزن کیٛاہ گژھِ کرُن۔ تیار چھِو، تِم ہٹٲوِکھ یا ترٛٲوِکھ، ژھٕنِوکھ یا دِیِو کٲنٛسہِ۔ پٔزۍ پٲٹھۍ، از تل اَسہِ لُطف، مگر مےٚ چھُ یقیٖن زِ تُہۍ ہیٚچھِو اکھ سبق تہِ، تہٕ بہٕ چھَس دُبارٕ اَتھ مُدس کُن یِنہٕ واجیٚنۍ، ییٚمہِ پٮ۪ٹھ مےٚ شروٗع کوٚر، کیٛازِکہِ مےٚ چھُ پٔزۍ پٲٹھۍ بھروسہٕ زِ یہِ چھُ اہم خۄداے سٕنٛدِ بہانہٕ، زٔمیٖن پٮ۪ٹھ مسیح سٕنٛدِ بہانہٕ، زِ أسۍ تُلو زِندگی منٛز لُطف۔ کیٛازِکہِ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ لوٗکَن چھِ اکھ خۄش مسیحی وٕچھنٕچ ضروٗرت۔ پٔزۍ پٲٹھۍ، یہِ چھُ تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ لٲزمی۔ تِمن چھِ تِہنٛدۍ کینٛہہ مسلہٕ، یِم زن أسۍ چھِ، مگر سون راحت چھُ قٲیِم۔ یہِ چھُنہٕ ضروٗری زِ تُہُنٛد خانٛدر گژھِ مُکمل آسُن پننِس خانٛدارس یا پننِس خانٛدارنہِ ہُنٛد لُطف تُلنہٕ خٲطرٕ۔ یہِ چھُنہٕ ضروٗری زِ تُہنٛدِ روزنہٕ باپتھ آسہِ اکھ کھٔسِتھ جاے، تیٚلہِ ہیٚکِو تُہۍ تَمیُک لُطف تُلِتھ۔ یوٚدوَے تۄہہِ خۄدایَس پٮ۪ٹھ بیٚیہِ کُنہِ گرٕ خٲطرٕ بھروسہٕ کرُن یژھِو تہٕ گژھِ گُزر۔ مگر سُہ میلنَس تام وُلہِ نہٕ اَمیُک لُطف خۄداے سٕنٛدِ طرفہٕ دِنہٕ آمتہِ۔ پرٛٮ۪تھ چیٖزُک کٔرِو قدر، وُنیُک تام سپدِ روحٲنی ترقی مُتعلق گٔژھِو، کٔرِو خۄش، پرٛٮ۪تھ دۄہ مہٕ گٔژھِو خراب مِزاز۔ از کٔرِو کینٛہہ فٲصلہٕ۔ عیسیٰ ہن ووٚن، ژوٗر چھُ فقط ژوٗر کرنہِ یِوان تہٕ تباہ کرنہِ یِوان۔ بہٕ وَنہٕ یُتُے فقط زِ شیطان چھُ فقط تُہُنٛد آرام خراب کران تہٕ ژوٗرِ نِنہِ تہٕ تباہ کرنہِ یِوان۔ یہوہ سُنٛد لُطف چھُ تُہُنٛد قوت۔ ییٚلہِ شیطان تۄہہِ زکھ واتناون واجنہِ کُچھ کٲم چھُ کران، سُہ چھُنہٕ تُہنٛدٮ۪ن چیٖزن پتہٕ آسان، سُہ چھُنہٕ تُہنٛدٮ۪ن چیٖزن پٮ۪ٹھ آسان۔ سُہ چھُ تُہُنٛد آرام یژھان، سُہ چھُ تُہُنٛد آرام ژوٗرِ نی تہٕ سُہ چھُ تُہُنٛد قوت ژوٗرِ نِوان۔ مگر عیسیٰ ہن ووٚن، بہٕ آس تَمہِ خٲطرٕ سُہ خۄداے سُنٛد شُکُر۔ بہٕ آس اَوٕ کِنۍ زِ تِمن میلہِ زِندگی تہٕ تَمیُک آرام، تہٕ تیوٗت زِ تِمن پیٚیہِ پیٚٹھۍ سہل بناوٕنۍ، سہل بناوٕنۍ، سہل بنٲیِو۔ سہل بنٲیِو، سہل بنٲیِو تہٕ سہل بنٲیِو۔ کیٛازِکہِ خۄداے چھُنہٕ یژھان زانٛہہ تہِ زِ تۄہہِ گژھِ کھُرِ لَدٕ پنٕنۍ زِندگی۔ خٲر، اگر تۄہہِ باسان چھُ تُہٕنٛز زِندگی سٮ۪ٹھاہ پیچیدٕ، تہٕ أزکہِ پٮ۪ٹھ ہیٚکِو تُہۍ سُہ سہل بنٲوِتھ۔ پٔزۍ پٲٹھۍ۔ متی 11:28 چھُ ونان، "تھٔکۍمٕتیو تہٕ بورٕ سۭتۍ دبیمٕتیو لوٗکو، تُہۍ سٲری یِیِو مےٚ نِش، بہٕ دِمو تۄہہِ سٮ۪ٹھاہ آرام۔" اگر تُہۍ خۄدایَس نِش گٔژھِو تہٕ سُہ ونِوٕ تۄہہِ تِژھٕ کتھٕ، ییٚمہِ سۭتۍ تُہٕنٛز زِندگی بنہِ سہل۔ آز چھِ أسۍ، تاکہِ تُہۍ ہیٚکِو خۄدایَس منٛز پننہِ زِندگی ہُنٛد لُطف تُلِتھ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔